اوم نمو نارائنائے، گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ انوپم گیانس منٛز شرٛوَن کران کران چھُ وٕنکٮ۪ن اسہِ 10مہِ ادھیایہِ ہٕنٛدِس 31مِس شلوکس منٛز پرویش کرُن۔ یہِ چھُ سٮ۪ٹھاہ مہتوپوٗرن شلوک۔ یتھ منٛز زن پون آدی وِبھوٗتین ہُنٛد ورنن بھگوان چھُ کران۔ پون ارتھات وایو، ہوا۔ یہِ چھُ اسہِ بڑٕ دھیانہٕ سان یہِ شلوک بوزُن۔ یِہوٚے پرو أسۍ وٕنکٮ۪ن یہِ شلوک 31ہِم، تُہۍ تہِ روٗزِو ساودھان تہٕ یہِ پرو أسۍ۔ 31ہِم شلوک 10مہِ ادھیایہِ ہُنٛد چھُ یِتھ کٔنٮ۪تھ: پوناپوتامسمی راما شستربھرتامہم۔ دشانامکرچاسمی سروتسامسمی جاہنوی۔ یہِ پرو بیٚیہِ۔ پوناپوتامسمی راما شستربھرتامہم۔ دشانامکرچاسمی سروتسامسمی جاہنوی۔ اہم گوٚو بہٕ، پوتام گوٚو پوِتر کرن والٮ۪ن منٛز، پونا گوٚو وایو چھُس بہٕ۔ شستر برتام گوٚو شستر دھارن کرن والٮ۪ن منٛز چھُس بہٕ، راما اسمی شری رام بھگوان۔ اور بیٚیہِ دشانام مکرا چ اسمی، مچھلین منٛز، یعنی گاڈٕ یِم چھِ، تِمن منٛز چھُس بہٕ مگر مچھ۔ تہٕ سروتسام اسمی جاہنوی، اور ندین منٛز، کۄلن منٛز چھُس بہٕ بھاگیرتھی گنگا۔ یہِ چھُ بڑٕ مہتوپوٗرن شلوک۔ امیُک سنچھید ارتھ اوس یہِ، تہٕ سورُے امیُک ارتھ کیٛاہ چھُ؟ بھگوان ونان، بہٕ ہسا چھُس پوِتر کرن والٮ۪ن منٛز وایو، شستر دارین منٛز شری رام، تہٕ گاڈٕ یِم چھِ، یِم زن جلچر جیٖو چھِ، یِمن منٛز چھُس بہٕ مگر مچھ، تہٕ ندی یِم زن چھِ پرواہ سۭتۍ وسان کۄلہٕ، یِمن منٛز چھُس بہٕ بھاگیرتھی گنگا جی۔ اتھ منٛز چھُ یہِ ارتھ۔ وۄنۍ گژھو أسۍ شلوک کِس انترس منٛز کہِ أسۍ وٕچھو اکہِ اکہِ کیٛاہ چھُ امیُک مطلب۔ پونا پوتاسمی، پوتام پدُک ارتھ چھُ ویگ وان ماننہٕ یِوان۔ ویگ سان یُس وسہِ، بڑٕ تیز بہاوٕ سان یُس وسہِ، تتھ چھِ پوتام ونان۔ اگر ویاکرن چہِ درشٹی سان وٕچھو، ویگوان ارتھ چھُنہٕ بنان، پرنتو ٹیکاکارو چھُ ییٚتنس یہِ ارتھ مونمُت کہِ وایو ویگوانن منٛز تیور گتی سان پکن وول سروشریشٹھ ماننہٕ یِوان، یُس زن تیز گتی سان پکن وول چھُ اور یُس سٲرسٕے اکی وقتہٕ پھیرن وول چھُ وایو۔ اتھ چھِ یِوان ماننہٕ آمُت، ویگوان آمُت وننہٕ اتھ۔ تہٕ پوِتر کرن والٮ۪ن منٛز چھُ یہِ پرم پوِتر کران تہٕ سروشریشٹھ ماننہٕ یِوان۔ دۄنوَیی پرکارو چھُ وایوہٕچ شریشٹھتا۔ اکھ چھِ پوِتر کرن والٮ۪ن منٛز تہِ پوِتر تہِ چھُ یہِ کران، تہٕ بیٚیہِ چھُ ویگوان تہِ یہِ۔ کیازِ وایو سۭتی چھِ سٲری چیٖز پوِتر گژھان، وایو سۭتی چھِ نیروگتا تہِ یِوان، آروگیتا روزان۔ ٹھیٖک روزان اِنسان، کیٛازِ پرٛٮ۪تھ کانٛہہ چھُ صُبحن بٲگٮ۪ن وایوہَس منٛز برٛمن کران تہٕ دَپان، پرٛاتہ کالُک وایو چھُ بَڑٕ اَصٕل آسان، ییٚمہِ سۭتۍ چھُ روزان سوستھ شریٖر۔ بھگوانن چھُ پوِتر کرن والٮ۪ن منٛز یہِ وایو مونمُت کہِ یہِ ہسا چھِ میٲنۍ وِبھوٗتی وایو تہٕ یہِ چھُ میون سوروٗپ۔ رامہ شستر برتامہم۔ رام شبد کمیُک واچک چھُ؟ تس پنُن سوروٗپ وننُک کیٛاہ ابھیپراے چھُ؟ رام شبد چھُ دشرتھ پُتر بھگوان شری رام چندر جی سُنٛد واچک۔ تتھ پنُن سوروٗپ ونُن چھُ بھگوان سُنٛد یِہے بھاو ییٚتنس ہوومُت کہِ الگ الگ یُگن منٛز بِن بِن پرکارچہِ لیٖلا کرنہٕ خٲطرٕ چھُ بھگوان ونان، بہٕ ہسا چھُس الگ الگ روٗپ دھارن کران۔ شری رام تہٕ مےٚ منٛز چھنہٕ کٕہٕنۍ انتر۔ بھگوان سُنٛد یُس نارائن سوروٗپ چھُ، آدِ پُرُش نارائن، ییٚمہِ منٛزٕ یِم سٲری اوتار نیران چھِ، سُہ چھُ دپان، بہٕ تہٕ یہِ رام اوتار یا یِم اوتار بہٕ ہٮ۪وان چھُس، یِمن منٛز چھنہٕ کٕہٕنۍ بِنتا، نہ چھُ کانٛہہ انتر یِمن منٛز۔ سویم چھُس بہٕ شری رامٕے اوتار ہٮ۪تھ یِوان۔ یِتھے کٔنۍ چھُ رام اوتار ساکشات بھگوان۔ مگر ییٚتنس زن شستر دارین ہٕنٛز گننا آیہِ کرنہٕ، تتٮ۪تھ چھُ رام سروشریشٹھ، کیازِ دھنُردھٲری چھُ سُہ، دھنُش بان پرٛٮ۪تھ وقتہٕ اتھس منٛز آسان۔ اس لیے دیُت ییٚتنس أمۍ اُپما شستر دارین منٛز، یُس سروشریشٹھ چھُ سُہ رام، سُہ چھُ میونُے سوروٗپ، میٲنی وِبھوٗتی، بھگوان ونان۔ یشانام مکرہ چاسمی، جلوت جنتوَن منٛز، یِم زن پٲنِس منٛز زیٖو روزان چھِ، تِمن منٛز چھُس بہٕ مگر مچھ، بلوان سٮ۪ٹھاہ۔ کیازِ تِمن گاڈن منٛز، تِمن جلچر جیٖون منٛز چھِ مگر یُس چھُ، یہِ چھُ ساروی کھۄتہٕ بلوان آسان مگر مچھ۔ کرم۔ یِژھ پرکار چہِ گاڈ چھِ، جلچر جیٖو چھِ، تِمن سارنٕے منٛز چھُ سٮ۪ٹھاہ بلوان یہِ آسان مگر مچھ۔ أمۍ سٕنٛز وِشیشتاے کار، اَمہِ کہِ کارن چھِ یِم باقٕے گاڈ یِم چھِ، یِم چھِ مگر مچھس کھوژان سٮ۪ٹھاہ، تہٕ بھگوان چھُ مانان، یہِ حض چھِ میٲنۍ وِبھوٗتی، یِہوٚے چھُ میون سوروٗپ۔ پتہٕ چھُ ونان، سروتسام اسمی جہنوی، ندین منٛز چھِ جہنوی گٔے گنگا، میٲنۍ سوروٗپ، بھگوان ونان، یہِ چھُ میونُے سوروٗپ۔ پرواہ روٗپہٕ سان، یعنی بہاوٕ سان وسن واجِنۍ یِم تہِ ندی چھِ، ند چھِ، نالہٕ چھِ، جھرنہٕ چھِ، تِمن منٛز چھِ گنگا جی ساروی کھۄتہٕ شریشٹھ یِوان ماننہٕ۔ یہِ چھِ بھگوان سٕنٛز خاص چرنہٕ اُدک۔ چرنہٕ اُدک گوٚو چرنہٕ کملن ہُنٛد امرت۔ اور یِہوٚے گنگا ماتا چھِ پننہِ درشن سۭتۍ، سپرشہٕ سۭتۍ سنسار سٲرسٕے اُدھار کرن واجِنۍ۔ یِم زن یتھ سنسارس منٛز پنُن شریٖر ترٛاوان چھِ، تِمن منشن تِہنٛزٕ استھی چھِ گنگا جیَس منٛز پرواہِت کران، تِمن تہِ چھِ ستگتی گژھان۔ اتھ ووٚن بھگوانن، یہِ چھِ میٲنۍ وِبھوٗتی۔ جہنوی ارتھات بھاگیرتھی گنگا جی، سمست سارنٕے ندین منٛز یۄس شریشٹھ چھِ، بھگوان سٕنٛزِ چرن اُدک سۭتۍ اُتپن گٔمٕژ پرم پوِتر چھِ۔ پرم پوِتر۔ پُرانن تہٕ اِتِہاسن منٛز چھِ اَمِچ سٮ۪ٹھاہ بٔڑ بارٕ مہاتمیہ اَمیُک ورنن کرنہٕ آمُت۔ سٮ۪ٹھاہ مہاتمیہ۔ شریمد بھاگوت مہاپُرانس منٛز چھِ گنگا جی ہٕنٛدۍ مہاتمیہ سپشٹ روٗپ سان ورنن کرنہٕ آمُت۔ سُکھدیو جی چھُ ونان پریکشت مہاراجس کہِ ہے راجن، یہِ چھِ گنگا ماتا برہما جی سٕنٛدِ کمنڈلُک جل، بھگوان سٕنٛدِ چرنن ہٕنٛدِ دوون سۭتۍ پرم پوِتر گٔمٕژ، سۄرگہٕ پٮ۪ٹھٕ گنگا منداکنی آمٕژ۔ سۄ گنگا بھگوان سٕنٛزِ نِرمل کیٖرتی ہٕنٛدۍ پٲٹھۍ، بھگوان یوٗتاہ نِرمل چھُ، تٔمۍ سٕنٛز کیٖرتی ییٖژاہ نِرمل چھِ، صاف، تِتھے کٔنۍ چھِ یہِ صاف گنگا، سۄچھ گنگا، آکاش پٮ۪ٹھ، پرتھوی پٮ۪ٹھ آمٕژ۔ وُنیُک تام چھِ یہِ سارنٕے لوٗکن پوِتر کران، تار دِوان۔ اور ییٚتنَس چھُ بھگوان ونان، امہِ علاوٕ ہسا چھِ یہِ گنگا ماتا بھگوان وِشنو سُنٛد سویم دھرو روٗپ لٔجمٕژ وسنہِ پتہٕ۔ دھرو روٗپ گوٚو تٔمۍ سٕنٛدیو، وِشنو بھگوان سٕنٛدیو، یُس زن پتہٕ پِگلیو تمیُک سُہ دھرو، تمیُک سُہ بہاو، چاہے سُہ نیترو کِنۍ اوس، چاہے سُہ پسیٖنو کِنۍ، یہِ ہسا ووت بھگوان وِشنو سُنٛد دھرو چھُ یہِ۔ تہٕ برہما جی یَن روٚٹ یہِ کمنڈلس منٛز تہٕ گنگا بنے یہِ پتہٕ۔ یِتھ کٔنۍ چھِ یہِ ساکشات برہم دھرو آسنہٕ کِنۍ گنگا جی اتینت مہاتمیہ امیُک۔ 17مِس شلوکس منٛز کرے مہاتما ارجُنن زٕ پرشن۔ اکھ پرشن اوس بھگوانس کہِ بہٕ کِتھ کٔنۍ زانہو تُہۍ؟ دوٚیِم پرشن ووٚن تٔمۍ تٔمِس زاننہٕ کہِ وۄپایُک، کِمو کٕمو کٕمو باوو سۭتۍ تہٕ کُس کُس چِنتن کرٕ بہٕ تُہُنٛد، کیٛاہ کیٛاہ پزِ مےٚ کرُن؟ یِمن دۄنوٕنی منٛز چھُ وۄپاے۔ وِبوٗتِین منٛز چھُ بھگوان سُنٛد چِنتن کرُن۔ تتھ جواب چھُ یِمن وِبوٗتِین منٛز میلان وٕنکیٚنس۔ بھگوان دِوان أمِس۔ دپان چھُس، چون گژھِ وِبوٗتِین منٛز بھگوان سُنٛد چِنتن کرُن۔ اور چِنتنُک پھل پرِنام چھُ تِمن وِبوٗتِین موٗلس منٛز بھگوان تتوٕ سان زانُن۔ سنسارس منٛز یہِ کینٛژھا وِشیشتا چھِ، وِلکشنتا چھِ، سُندرتا چھِ بوزنہٕ یِوان، سۄ سُندرتا، سۄ وِلکشنتا، سۄ وِشیشتا گژھِ نہٕ مانٕنۍ کٲنٛسہِ ویکتی سٕنٛدِ سۭتۍ چھِ، کٲنٛسہِ منشہِ سٕنٛدِ سۭتۍ چھِ، بلکہِ سۄ چھِ سٲرٕے بھگوان سٕنٛدِ سۭتۍ، سۄ وِشیشتا۔ سۄ ہسا گژھِ صرف میٲنۍ مانٕنۍ، یہِ چھِ میٲنۍ وِشیشتا تہٕ میانی سۭتۍ چھِ یہِ وِشیشتا اتھ منٛز آمٕژ سنسارس منٛز۔ اس لیے تمہِ سۭتۍ گژھِوٕ تۄہہِ، تمہِ سۭتۍ روزِوٕ تۄہہِ مےٚ منٛز چِنتن، بھگوانس منٛز چِنتن، سنسارُک چِنتن ژھیٚنہِ پانے۔ تہٕ تتھ جایہِ، ییٚتٮ۪تھ جایہِ تۄہہِ سنسار چھُ منس منٛز، تتھ جایہِ یِمہٕ بہٕ تۄہہِ منس منٛز تُہنٛدِس ہৃدیس منٛز۔ کِژھ کتھ چھُ بھگوان ونان؟ امہِ سۭتۍ ہسا زٲنِو تُہۍ مےٚ تتوٕ سان۔ اور ییٚتٮ۪تھ پوٚر اَسہِ وُنۍ کہِ بھگوانن ووٚن کہِ یہِ امہِ علاوٕ چھُ یہِ بھگوان سُنٛد، وِشنو سُنٛد دھرو روٗپ۔ یہِ دھرو روٗپ کرو سپشٹ کِتھ کٔنۍ چھُ، اتٮ۪تھ چھُ دھیان تھاوُن۔ یِتھ کٔنۍ چھِ یہِ کتھا۔ جگت جننی مہیشوری دکش کنیا ستی ٲس۔ ییٚلہِ تٔمِس اپمان گوٚو تتھ مالِنۍ گرس منٛز دکش سٕنٛدِ ذٔریعہٕ، دیہہ کوٚر تٔمۍ تیاگ بھگوان شِو سٕنٛز تپ لٔج کرنہِ پتہٕ۔ دیوتاہو کٔر جگت ماتا ہٕنٛز ستُتی، مہیشوری گٔے پرکٹ۔ دیوتاہو ووٚن پُنہ بھگوان شنکرس أمِس، ژٕ کرُن بھگوان شنکر پُنہ ور روٗپس منٛز پراپت۔ امہِ خٲطرٕ کٔرٕکھ أمِس جگت ماتایہِ پرارتھنا۔ دیوی ووٚن تِمن کہِ بہٕ ہسا یِمہٕ دۄن روٗپن منٛز۔ اکھ گوٚو سُمیرو کنیا مینکایہِ ہٕنٛدِ گربہٕ منٛزٕ شیل راج ہمالے سٕنٛدِ نِش گژھٕ بہٕ پرکٹ۔ تمہِ برونٛٹھ گنگا روٗپس منٛز گژھٕ بہٕ بیٚیہِ پرکٹ۔ یہِ چھُ جان تھاوُن۔ مہیشوری ونان۔ دیوتا لٔج تٔمِس ستُتی کرنہِ۔ تِمو نی سۄ گنگا دیولوکس منٛز۔ تتہِ روٗز سۄ مورتہِ متی۔ شنکر جیَس سۭتۍ دِوِ کیلاس دامس پٮ۪ٹھ گٔے سۄ۔ اور برہما جی سٕنٛزِ پرارتھنایہِ پٮ۪ٹھ انتردان انشہِ سۭتۍ، ارتھات نِراکار روٗپ سۭتۍ، تٔمۍ سٕنٛدِس کمنڈلس منٛز گٔے یہِ سِتھِتھ، یہِ گنگا ماتا۔ انش روٗپ۔ انتردان انشہِ سِتھِتھ یہِ برہما کمنڈلو، برہما جی سٕنٛدِ کمنڈلس منٛز، تِم دیوتاہو نی سۄ برہم لوک پتہٕ۔ تتہِ گٔے کٲم، پتہٕ گوٚو وقت کینٛژھا بیٚیہِ۔ اکہِ دۄہ اوس بھگوان شنکر جی گنگا سہِت وینکُنٹھس منٛز گوٚو سُہ۔ تتہِ اوس بھگوان وشنوہن کوٚر تٔمِس انورودھ۔ دوٚپنس، "ؤنِو کینٛژھا گاین۔" تٔمۍ کوٚر گان تتنس۔ یۄس راگنی گیٚو تٔمۍ تتٮ۪تھ، سۄ گٔے مورتہِ متی پرکٹ تتٮ۪تھ۔ سۄ شری راگنی یۄس تِمو گیٚو تتٮ۪تھ، سۄ تہِ گٔے پرکٹ تتٮ۪تھ۔ تتھ راگنی منٛز مُگدھ گٔژھِتھ، تٔتھۍ راگنی منٛز گوٚو وشنو بھگوان مُگدھ، موہت، تہٕ بھگوان نارائن سویم رس روٗپ، یہِ گوٚو سورُے رس سوروٗپ، تہٕ یہِ گوٚو پرواہِت تمہِ ساتہٕ، پِگلیو امہِ راگنی بوٗزِتھ۔ یِہوے گوٚو برہم دھرو، وشنو دھرو روٗپس منٛز۔ درٛو روٗپ، درٛو روٗپ۔ برہما جی یَن سوٗنٛچ کہِ برہما جی سٕنٛز وۄتپن سنگیت برہممے چھُ اور سویم برہم چھُ ہری تہِ وٕنکیٚنس درٛوی بھوٗت گوٚمُت۔ اس لیے برہممئی گنگا جی کرِ تِمن سنورن۔ یہِ وِچار کٔرِتھ کوٚر تِمو برہم درٛو، یُس زن یہِ اوس، یہِ کمنڈلوہس سپرش۔ اتھ درٛو، یُس زن یہِ وشنو بھگوان سُنٛد یُس یہِ درٛو اوس، یہِ بہاو اوس، اتھ کوٚرُکھ بھگوان برہما جی سٕنٛدِس کمنڈلس سۭتۍ سپرش۔ سپرش گٔژھتھٕے گوٚو سورُے جل گنگا جی منٛز میوٗل یہِ تتھ کمنڈلس منٛز۔ اور نِراکار گنگا جی گٔے جلمئی سٲرٕے۔ برہما جی آو، پتہٕ آو بیٚیہِ برہما جی برہم لوکس منٛز۔ تمہِ پتہٕ ییٚمہِ ساتہٕ بھگوان وشنوہن وامن اوتار ہیوٚت تہٕ ترٛٮ۪ن پدن منٛز سٲرٕے پرتھوی میٖنِن، اکھ چرن کمل گوٚو سیوٚدُے برہم لوکس منٛز۔ تتہِ یُتھُے برہما جی یَن سُہ وُچھ کہِ بھگوان سُنٛد چرن، تٔمۍ تُل اَمی کمنڈلہٕ کہِ جلہٕ سۭتۍ چھٔلِن تٔمۍ سٕنٛدۍ تِم چرن کمل۔ تَمہِ سۭتۍ کوٚرُن سنان تتھ بھگوت چرنس سۭتۍ، بھگوت چرنن۔ کمنڈلُک سُہ جل پردان کرنہٕ وِزِ سُے چرن گوٚو سِتھِتھ تتہِ بھگوان سٕنٛدِس انتردھان گژھنس پٮ۪ٹھ۔ تِم دِوِ چرن روٗدۍ سۄرگہٕ گنگا جی سۭتی تٔتی۔ اور سۄے روٗز چرن کمل تتھ منٛز گنگا جی وِراجمان۔ تمہِ پتہٕ کوٚر بھاگیرتھ آدِ واریاہو تِمو تپسیا، تٔمۍ سٕنٛدیو پوٗروجو تہِ۔ تِم گٔے تپسیا کران کران سٲری بِچٲرۍ سنسارٕ منٛز تِم روٗدۍ نہٕ، مگر پتہٕ کوٚر بھاگیرتھن سٮ۪ٹھاہ پریاس بیٚیہِ یہِ گنگا جی یتھ دھرتی پٮ۪ٹھ اننہٕ خٲطرٕ۔ اور تٔمۍ کوٚر پرٛسن گنگا ماتا، مگر تٔمۍ ووٚن تٔمِس یِہے کہِ بہٕ یِمہٕ، میون ویگ ہیٚکہِ نہٕ کانٛہہ سہن کٔرِتھ۔ اَمہِ خٲطرٕ کوٚر تٔمۍ شِو جی یَس پتہٕ زارٕ پارٕ، شِو جی یَن رٔٹ پننہِ جٹایہِ منٛز، تَمہِ پتہٕ ؤژھ یہِ دھرتی پٮ۪ٹھ۔ اور یہِ کوٚر، أمۍ کوٚر سارنٕے پُرشن ہُنٛد اُدھار تہٕ آیہِ یَتھ لوکَس منٛز۔ یہِ چھُ شنکر جی مستکس منٛز کٔر أمۍ دھارن۔ گانگی رتن مہاتامہِ چھِ بڑٕ بڑٕ سُندرتا اُپدیش۔ اور یہِ اوس وٕنکیٚنس اَسہِ، یہِ پوٚر اَسہِ گنگا جی ہٕنٛز مہما۔ لہذا یتھ منٛز چھُ یِہوٚے ونان یہِ کہِ بہٕ ہسا چھُس گنگا جی ہٕنٛدِس روٗپس منٛز، میٲنۍ وِبوٗتی تہِ تہٕ میون سوروٗپ تہِ چھُ یِہوٚے۔ یِتھ کٔنۍ اوس یہِ 31ہِم شلوک، یہِ اوس سٮ۪ٹھاہ مہما دار شلوک۔ اتھ دِمو وِرام، پتہٕ پرو 32ہمس منٛز کیٛاہ چھُ بھگوان ونان۔